یہِ بٔچی مٲرٕکھ بے رحمی سان اَتھ۔ 35 ؤرِش بیٚنہِ چھِ ییٚکیٛاہ، ڈیڈ باڈی چھِ ییٚکیٛاہ، IVF centre چھُ ییٚکیٛاہ۔ أسۍ چھِو تۄہہِ ویٖجوَلٕز وٕنکیٚنَس ہاوان، یہِ ویٖڈیو کٔرۍزیو شیئر، یَتھ فیملی سۭتۍ گژھِ اِنصاف گژھُن۔ اینستھیسیا چھُکھ زیادٕ دیُتمُت، دَپان 5 بَجہِ پٮ۪ٹھَے 11 بَجَن رٲژَن تام ہسا تھٲوٕکھ یہِ۔ کٔژَن بَجَن تام تھٲوٕکھ یہِ؟ تُہۍ چھِو 32 ؤرِش سٲنۍ بیٚنہِ، ییٚمۍ سُنٛد اِنتقال سپدیو، ییٚمِس اینستھیسیا چھُکھ زیادٕ دیُتمُت، 5 بَجہِ پٮ۪ٹھَے 12 بَجَن رٲژَن تام چھِ یہِ تھٲومٕژ چھکھ یِتھَے کٔنی پَڑا۔ یِمَن چھِ ٲسمٕتۍ وَنان، "پیٲرِو حظ تُہۍ، پیٲرِو حظ تُہۍ۔" تہٕ فاینلی وٕنکیٚنَس زندگی تہٕ موت چھِ دِنۍ اللہ تعالیٰ سۭتۍ، مگر أسۍ چھِ اُمید اَکھ ہٮ۪وان ہاسپِٹلَن نِش یا ڈاکٹرَن نِش۔ تہٕ دٔلیٖل کیٛاہ؟ بارہمولہ پٮ۪ٹھ چھِ یہِ فیملی، اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس تہٕ دیٖدار نبی کٔرنَس عطا۔ مےٚ کوٚر أتھۍ پٮ۪ٹھ واریاہ فون، یہِ IVF centre کُس حظ چھُ؟ یہِ چھُ حیدرپوٗرَس منٛز، یہِ کیٛاہ چھُ IVF centre? تہٕ دٔلیٖل کیٛاہ ٲس تۄہہِ أمِس، تہٕ دٔلیٖل کِتھ کٔنٮ۪تھ گٔے، تہٕ وجوٗہات کیٛاہ گٔے؟ تُہۍ کر آیوٕ یور IVF سینٹرَس پٮ۪ٹھ؟ أمِس حظ اصلی اوس أمِس پٮ۪ٹھ حظ یہِ کرن نگر حظ۔ ٹھیٖک۔ ہر کار IVF centre. ٹھیٖک۔ پتہٕ ٲسۍ کُس IVF centre کرن نگرُک؟ ہر کار IVF centre. ٹھیٖک۔ پتہٕ ٲسۍ تور گژھان مٔنٛزۍ مٔنٛزۍ حظ۔ ٹھیٖک۔ تہٕ پتہٕ کوٚر أمۍ شِفٹ حظ یور۔ ٹھیٖک۔ پتہٕ آیہِ أسۍ یور تہٕ پتہٕ ٲس اَسہِ سرجری، پتہٕ ٲس أمِس سرجری اَسہِ ترٛیٚیِمہِ، اوترٕ ترٛیٚیِمہِ حظ۔ ٹھیٖک۔ راتھ ترٛیٚیِمہِ۔ سرجری چھِ کرٕنۍ۔ آ۔ راتھ اوس ڈیٹ أمِس سرجری۔ اہن حظ۔ ٹھیٖک۔ اَسہِ اوس صُبحٲے 8 بجے ٹایم حظ، تہٕ اَتھ، سُہ گوٚو نہٕ پتہٕ 8 بجے کینٛہہ، سُہ حظ گوٚو شامَن 5 بجہِ بٲگۍ۔ ٹھیٖک، شامَس کوٚرُکھ 5 بجہِ پٮ۪ٹھ۔ آ، 5 بجہِ۔ پتہٕ ییٚمہِ ساتہٕ یِمن کوٚر نہ حظ أمِس اوٚڑ گنٹہٕ گوٚو نہ حظ أمِس کران سرجری یِمن۔ ٹھیٖک۔ یِمن لٔج سُہ تِتر بِتر حظ تھوڑا۔ ٹھیٖک۔ یِم لٔگۍ اندر نٮ۪بر نیرنہِ۔ ٹھیٖک۔ مےٚ پرُژھ یِمن دٔلیٖل کیٛاہ چھِ؟ دٔلیٖل، دوٚپُن، یہِ چھِ پیشنٹ چھا ٹھیٖک؟ دوٚپُکھ، پیشنٹ چھُ بِلکُل ٹھیٖک۔ ٹھیٖک۔ پتہٕ آے یِم گٲنٛٹہِ پتہٕ، گٲنٛٹہِ پتہٕ آے اورَے ڈاکٹر صٲب، دوٚپُن، "ژٕ یہِ یوٗرۍ۔" ٹھیٖک۔ ژٕ اَژھ اندر مےٚ نِش، پیشنٹ چھُ ٹھیٖک، أمِس چھُ تھوڑا گوٚمُت یہِ، ٹھیٖک، ٹھیٖک۔ یہِ حظ گوٚمُت یہِ، کیٛاہ چھِ وَنان؟ اینستھیسیا۔ آ، اینستھیسیا۔ مُشُک چھُ گوٚمُت زیادٕ۔ مُشُک گوٚمُت زیادٕ۔ تہٕ تَوَے چھُ یہِ بے ہوش، أمِس لَگہِ تھوڑا ٹایم رِکَوَر گژھنَس۔ اَسہِ حظ گوٚو واریاہ ٹایم اِنتظار کران کران، یوٚتام یِم 12 تام گوٚو ٹایم۔ ٹھیٖک۔ یِم چھِ یِوان مٔنٛزۍ مٔنٛزۍ وَنان، دِوان اَپڈیٹ، دَپان یِتھ پٲٹھۍ پٲٹھۍ۔ یہِ چھُ IVF سینٹرُک أسۍ تۄہہِ دِوان۔ یہِ چھا تۄہہِ اَمے ہسپتالُک یُس تۄہہِ ییٚتہِ چھُو؟ اَتھ چھا رجسٹریشن وجسٹریشن کانٛہہ؟ نہ حظ، میڈم ٲس اوٚتام یہِ CMO چھُ، تِمو دوٚپ یَتھ چھِ اَسہِ رجسٹریشن۔ اَتھ چھا رجسٹریشنا وجسٹریشنا کینٛہہ؟ اَتھ چھا ناوٕے یِہوٚے یہِ ہر کار؟ ہر کار IVF centre. واریاہو کوٚر مےٚ فون، یہِ کُس حظ IVF centre چھُ؟ بہٕ آس تۄہہِ نِش بٕتھِ کَنٮ۪تھ۔ تیٚلہِ ؤنِو۔ مےٚ چھِ یہِ سسٹر، یِم آیہِ کیٛاہ چھِ یور حظ۔ بچہِ اوس نہٕ یِمن آسان، یِمن اوس نہٕ بچہِ۔ تَمی خٲطرٕ ٲسۍ یِم یور آمٕتۍ۔ بِلکُل اَصٕل، نہ دود، نہ دگ، نہ کانٛہہ قٕصہٕ۔ یور آے، ییٚتہِ کٔرٕکھ کیٛاہ چھِ یہِ أمِس سرجری، پَتہٕ نِیَکھ مُمٕژ ہور حظ۔ ڈیڈ باڈی کٔرٕکھ ریفر پَتہٕ۔ یہِ چھِ أسۍ اکثر بیشتر وٕچھان یِمن ہسپتالن منٛز، یُتھُے مَران چھُنہ کانٛہہ، پَتہٕ چھِ تٔمِس یِم آکسیجن لاگان، ڈیڈ باڈی کران ریفر۔ ییٚمہِ ساتہٕ یور آیہِ، SHO صٲب آو، DSP صٲب آو، CMO madam آیہِ، ییٚتہِ وٕچھُکھ، ییٚتہِ لاک لگٲیِتھ، ییٚتہِ چھُ کالے، مےٚ باسان، صُبحٲے نیوٗمُت یہِ بٔٹِتھ یہِ ہسپتال۔ یہِ چھُ کالہٕ کالے یِمن، نہ چھُ ڈاکٹر اَتٮ۪تھ کانٛہہ، نہ چھُ ہسپتالس منٛز کانٛہہ ییٚتٮ۪تھ۔ اِلیٖگل اوسمُت ڈاکٹر بیٚہوان ییٚتہِ۔ اِلیٖگل اوسمُت بیٚہوان۔ اِلیٖگل اوسمُت، کیٛاہ چھِ وَنان؟ اَتھ چھَنہٕ ٹوٹل رجسٹریشن۔ یہِ کٔمۍ ووٚن تۄہہِ اَتھ چھَنہٕ رجسٹریشن؟ CMO madam تہِ ووٚن، SHO صٲبن تہِ ووٚن، دوٚپُن، اکھ رٮ۪تھ برونٛہہ کٔر اَسہِ سروے، ییٚتہِ اوس نہٕ ہسپتالٕے کُنہِ۔ مطلب، یہِ چھُنہٕ کُنہِ لِسٹس منٛز اوسمُت یہِ ہسپتال اَتٮ۪تھ کینٛہہ؟ ٹوٹل نہٕ کِہیٖنۍ، ٹوٹل نہٕ کِہیٖنۍ۔ تُہۍ کَتہِ پٮ۪ٹھ، اگر یہِ اِلیٖگل اوس ہسپتال، تُہۍ کَتہِ پٮ۪ٹھ کٔرِو ریفر یور؟ أسۍ حظ ٲسۍ کرن نگرٕ یِوان گۄڈٕ۔ یہِ چھا کرن؟